السلام علیکم۔ آز رنو أسۍ ہَنٛد تہٕ ستارٕ ٹھوٗل۔ ہَنٛد تہٕ ستارٕ ٹھوٗل چھِ واریاہ وَیوُن سیُن گژھان تہٕ اتھ منٛز کرو أسۍ پننے آنٛگنٕچ ہَنٛد استعمال۔ تہٕ یہِ ہَنٛد چھِ صحتہٕ باپتھ واریاہ مُفیٖد، اتھ چھِ واریاہ ہیلتھ بینِفٹس۔ تہٕ وۄمید چھِ زِ تۄہہِ کھسِوٕ أزیُک سیُن پسنٛد۔ تہٕ پٔکِو کرو شروٗع۔ یہِ چھُ سون آنٛگُن تہٕ یتھ آنٛگنس چھُ واریاہ کچھ کھوٚتمُت تہٕ أتھۍ کچھس منٛز چھُ یہِ ہَنٛد تہِ کھٔژمٕژ۔ یہِ ہَنٛد یُس زن چھِ، یہِ کڑٕ بہٕ ییٚمہِ شرٛاپٕتۍ سۭتۍ، تلہٕ ژٹہون۔ تہٕ اتھ چھِ یِم پوش تہِ آسان، یِم ژھٕنوکھ دٲرِتھ۔ تہٕ یُس یہِ پنہٕ ؤتھٕر چھُ، یہِ کرو أسۍ استعمال۔ تہٕ مےٚ چھِ کٔڑمٕژ یہِ 1.5 کِلوٗ ہَنٛد یتھ چھانہِ منٛز۔ یہِ تھٲو مےٚ اصل پٲٹھۍ صاف کٔرِتھ، چھٔلِتھ چھُکِتھ۔ یہِ چھِ صحیح پٲٹھۍ صاف تھاوٕنۍ کٔرِتھ۔ امہِ پتہٕ زالہٕ بہٕ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ یہِ پریشر کُکرُک بانہٕ۔ اتھ منٛز چھِ مےٚ آبس 2 لیٖٹر نِمٕتۍ تہٕ ییٚتھۍ آبس منٛز ترٛاوَن بہٕ یہِ ہَنٛد۔ یتھ ہَنٛدِ چھُ اَسہِ ییٚتٮ۪ن پھٕکر دیُن۔ پھٕکر دیُن چھُ اتھ واریاہ ضروٗری، تِکیازِ ہَنٛدِ چھُ آسان ٹیٚچھر تہٕ یہِ ٹیٚچھر ژَلہِ اتھ تیٚلہِ، ییٚلہِ اتھ پھٕکر دِمو أسۍ۔ ہَنٛد یتھ منٛز ترٛٲیِتھ تھاوٕ بہٕ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ یتھ تہٕ دِمو أسۍ یتھ سٹیٖم وۄنۍ۔ أسۍ پیارو أسۍ یوٚت کال نہٕ اتھ زٕ ٹُو ترٛےٚ سیٖٹی لگن۔ زٕ ٹُو ترٛےٚ سیٖٹی لٔگِتھ کھولہٕ بہٕ یتھ ٹھانٛڈٕ تہٕ کڑن بہٕ یہِ ییٚمہِ ہَچوٗ چونٛچہِ سۭتۍ نٮ۪بر تہٕ ترٛاوَن بہٕ یتھ چھانہِ منٛز۔ تہٕ یہِ چھِ اَسہِ وۄنۍ اصل پٲٹھۍ چھلٕنۍ۔ یہِ چھِ تٔرنہِ آبہٕ سۭتۍ چھلٕنۍ صحیح پٲٹھۍ۔ چھٔلِتھ دِمو أسۍ یتھ صحیح پٲٹھۍ مۄٹھ تہٕ کڑو أسۍ یہِ آب نٮ۪بر تہٕ بناوہوس میٚژِ۔ وٕچھِو حظ، یہِ ہَنٛد تھاوو أسۍ فی الحال سایڈس کُن۔ مےٚ أنۍ یتھ بانس منٛز ٹھوٗل 12 تہٕ یِم کرٕ بہٕ اتھ منٛز استعمال۔ تایہِ منٛز تھوٚو مےٚ یہِ پھل تیٖل گۄڈٕنیتھٕے ترٛٲوِتھ، یہِ گرمیو تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ پھٕٹرٲوِتھ یہِ ٹھوٗل اکھ اکھ۔ بہٕ ترٛاوٕ یتھ پٮ۪ٹھٕ تھوڑا سا نوٗنہٕ پیوٗنٛت تہِ مزٕ موٗجوٗب تہٕ یِتھے کٔنۍ کرہوکھ أسۍ باقٕے ٹھوٗل تہِ تیار تہٕ تھاوہوکھ یِم ستارٕ ٹھوٗل أسۍ یتھ پلیٹس منٛز الگ کُن۔ تۄہہِ کۭژاہ ہَنٛد چھو، تُہۍ کٔرِو ٹھوٗل تہِ تَمے حساب استعمال۔ یِم ٹھوٗل تھاوہوکھ سایڈس کُن تہٕ یپٲرۍ اوٚن مےٚ وۄکھُل تہٕ یتھ وۄکھلس منٛز ترٛاوو أسۍ یہِ ہَنٛد تہٕ یہِ ہَنٛد چھےٚ وۄنۍ اَسہِ دگٕنۍ۔ أسۍ دگہون یہِ ییٚتھۍ وۄکھلس منٛز، تِکیازِ اتھ منٛز چھِ یِوان یہِ اصل پٲٹھۍ دگنہٕ۔ أسۍ ہٮ۪کو یہِ مِکسر گرٛاینڈرس منٛز تہِ بنٲیِتھ، مگر تتھ چھُنہٕ پتہٕ سُہ تیُتھ مزٕ گژھان کینٛہہ۔ تہٕ یہِ دٔگِتھ تھاوَن بہٕ یہِ پلیٹس منٛز۔ یپٲرۍ چھِ سٲنۍ ہَنٛد تہِ وۄنۍ تیار تہٕ سٲنۍ ستارٕ ٹھوٗل تہِ تیار۔ تہٕ امہِ پتہٕ تھٲو مےٚ گیسس پٮ۪ٹھ بیٚیہِ تٲو تہٕ اتھ منٛز ترٛاوٕ بہٕ تیٖلس 2 چمچہٕ سُے تیٖل، یتھ منٛز زن اسہِ یِم ٹھوٗل کرے تیار۔ امہِ پتہٕ ترٛاوٕ بہٕ یتھ منٛز یہِ گنڈٕ اوٚڑ نیُک نیُک کٔرِتھ تہٕ بیٚیہِ ترٛاوہوس یہِ رۄہنہٕ پیسٹ چمچہٕ اکھ۔ تلہٕ تھوٚو مےٚ گیس لوٚت تہٕ لٔتھسٕے پٮ۪ٹھ کرہون أسۍ وۄنۍ یہِ تیار، یوٚت کال یہِ تھوڑا سا لایٹ براوُن ہیوٗ گژھِ۔ تہٕ یہِ گنڈٕ تہٕ رُہُن لایٹ براوُن گٔژھِتھ ترٛاوٕ بہٕ ییٚتٮ۪ن زِرِ چمچہٕ اوٚڑ یتھ تہٕ کینٛژن سیکنڈن کرہون تیار بیٚیہِ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ یہِ ہَنٛد، یۄس اسہِ تیار تھایے کٔرِتھ۔ تہٕ یتھ ہَنٛدِ دِمو أسۍ ییٚتہِ گنڈس سۭتۍ 2-3 مِنٹن وۄنۍ تٔلِنۍ۔ تلہٕ چھُ گیس لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کرہون أسۍ یہِ تیار۔ وٕچھِو حظ، امہِ پتہٕ ترٛاوو أسۍ یتھ ژور یِم سبٕز ٲلہٕ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ دانہِ وول پاوڈر چمچہٕ اکھ تہٕ بیٚیہِ مرژٕوانٛگن پاوڈر چمچہٕ اکھ۔ تہٕ یِم مسالہٕ ترٛٲوِتھ رلاوو أسۍ وۄنۍ یہِ۔ تلہٕ چھُ گیس لوٚتُے تہٕ پٮ۪ٹھٕ ترٛاوہوس وۄنۍ آبہٕ اوٚڑ لیٖٹر، بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اکھ تہٕ رلاوہون وۄنۍ یہِ اصل پٲٹھۍ۔ اصل پٲٹھۍ رٔلِتھ تھاوہوس وۄنۍ پٮ۪ٹھٕ کنۍ یِم ستارٕ ٹھوٗل سجٲوِتھ۔ أسۍ ہٮ۪کو ییٚتٮ۪ن زوٚمرٕ ٹھوٗل تہِ بنٲیِتھ تہٕ تِم تہِ یِتھَے کٔنۍ ترٛٲیِتھ۔ تہٕ یِتھ کٔنۍ تۄہہِ خۄش گژھِوٕ، تِتھ کٔنۍ ہیٚکِو تُہۍ یہِ ٹھوٗل استعمال کٔرِتھ۔ اَمہِ پتہٕ ترٛوو مےٚ یہِ اکھ چمچہٕ یَتھ ہوٚچھ میٖتھۍ چھُکرٲوِتھ، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کرہون أسۍ وۄنۍ یہِ لٔتھسٕے پٮ۪ٹھ تیار۔ 10-15 مِنٹ گٔژھِتھ کرہون أسۍ وۄنۍ یہِ چیک۔ وٕچھِو حظ، یہِ چھُ تیار گژھان۔ یَتھ چھُ تھوڑا رس قطرٕ بیٚیہِ، یہِ شوٚپراوو أسۍ اَتھ تہٕ پتہٕ کرو أسۍ گیس بنٛد، والہون ییٚمہِ گیسہٕ پٮ۪ٹھٕ بۄن۔ وٕچھِو حظ، سون أزیُک خاص سیُن چھُ تیار، یَتھ منٛز زَن أسۍ ہَنٛد تہٕ یِم ستارٕ ٹھوٗل کٔرۍ استعمال۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔